السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، بہٕ چھُس حمید اللہ وانی، ٹیٖچر UPS Mir محلہ چھیپورہ۔ آز چھُ اَسہِ فِفتُک اردو پَرُن۔ سون ٹاپِک چھُ آز لٔکٕر ہارا۔ لٔکٕر ہارا چھُ تُہٕنٛز لیسن اکھ، یُس پیج نمبر 67 پٮ۪ٹھ چھُ۔ پیج نمبر 67 پٮ۪ٹھ چھُ لٔکٕر ہارا تۄہہِ لیسن، یَتھ ناو چھُ لٔکٕر ہارا۔ لٔکٕر ہارا معنی گوٚو زِنۍ مٔزوٗر، یُس زیُن والان چھُ جنگلہٕ ژٔٹِتھ اور پَتہٕ چھُ کٕنان، تٔتھۍ چھِ وَنان لٔکٕر ہارا۔ لٔکٕر معنی گٔے لٔکٕر، ہارا معنی گوٚو یُس زیُن کٕنَن وول چھُ۔ لٔکٕر ہارا، زیُن کٕنَن وول۔ یَتھ چھِ پٮ۪ٹھ کَنہِ کینٛہہ الفاظ۔ نمودار، نمودار معنی گوٚو ظاہر ہونا۔ نمودار معنی کیٛاہ گوٚو؟ ظاہر ہونا، کانٛہہ چیٖز ظٲہِر گژھُن۔ نورانی معنی گوٚو کسی کا چہرہ نور سے بھرا ہوا، یعنی روشن چہرہ۔ نورانی معنی گوٚو یُس روشن آسان چھُ۔ ماجرا معنی گوٚو قصہٕ آسُن، کینٛہہ معاملہٕ آسُن، کانٛہہ واقعہ پیش یُن۔ بِپتا معنی گوٚو مُصیٖبت۔ بِپتا معنی گوٚو کٲنٛسہِ چھِ کینٛہہ مُصیٖبت یِوان، مُصیٖبت معنی گوٚو کٲنٛسہِ مول مَران یا بیٚیہِ کینٛہہ نۄقصان گژھان، سُے گوٚو بِپتا یُن کٲنٛسہِ۔ قائل معنی گوٚو مُتٲثِر ہونا۔ ڈُبکی معنی گوٚو گۄتھ لگاوٕنۍ کَتھ منٛز؟ سرٛان چھِنہ یَتھ دٔریاوَس منٛز سرٛان کران، پَتہٕ لگاوان گۄتھ ترٛاوان تَتھ منٛز، دِوان گۄتھ آبَس منٛز، تٔتھۍ چھِ وَنان ڈُبکی لگانا۔ کیٛاہ چھِ وَنان اَتھ؟ ڈُبکی لگانا۔ آز چھِ چوٗنٛکہِ سٲنۍ یہِ لیسن لٔکٕر ہارا، أسۍ پَرو۔ تۄہہِ آسیو بوٗزمُت اَمہِ برونٛٹھ، لیسن شروٗع کرنہٕ برونٛٹھ وَنہٕ بہٕ تۄہہِ، لٔکٕر ہارا پَرو أسۍ أتی۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ تۄہہِ، اگر تُہۍ کانٛہہ چیٖز کُنہِ جایہِ وَتہِ پٮ۪ٹھ تُلِو، کٲنٛسہِ ہُنٛد کینٛہہ پٔرٕس تُلِو، کٲنٛسہِ ہُنٛد کینٛہہ کارڈ تُلِو، یَتھ منٛز آسان چھِ پونٛسہٕ وونٛسہٕ تھٲومٕتۍ، کارڈ چھِ آسان کٲنٛسہِ تھٲومٕتۍ، پونٛسہٕ چھِ آسان کٲنٛسہِ تھٲومٕتۍ یَتھ بٔٹوَس منٛز۔ پَتہٕ چھُ سُہ بٔٹوٕ کٲنٛسہِ پٮ۪وان وَتہِ منٛز ؤسِتھ، پَتہٕ چھُ بیٛاکھ اِنسان تُلان، سُہ چھُ وٕچھان تَتھ منٛز رۄپیَس 1000، رۄپیَس 500، سُہ چھُ تھاوان پَتہٕ تَتھ دَبٲوِتھ، سُہ چھُنہٕ ہٮ۪وان مَٹہِ کِہیٖنۍ۔ مگر سُہ گٔے نہٕ اَصٕل اِنسٲنیت کِہیٖنۍ۔ اَصٕل اِنسٲنیت گٔے اگر تُہۍ کُنہِ جایہِ 1000 رۄپیہِ بجایہِ لَچھ رۄپیہِ تہِ کُنہِ جایہِ پٔتھرٕ تُلِو، تۄہہِ پَزِ پَتہٕ تَتھ تحقیٖقات کَرُن۔ اَسہِ پَزِ سارنٕے پَتہٕ تَتھ تحقیٖقات کَرُن، تَلہ یہِ رۄپیہِ لَچھ کَس چھُ روومُت۔ اَسہِ پَزِ نہٕ لالچہِ منٛز یُن کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ لالچ بری بلا ہے۔ اَسہِ پَزِ تَس سُہ امانت واپَس واتناوُن۔ کیٛازِ؟ أتی چھِ اَسہِ ایٖماندٲری، وَنو تٔتھی، پوٚز جور گوٚو سُے، دیانت دار گوٚو سُے، یُس کٲنٛسہِ ہُنٛد کینٛہہ چیٖز تُلہِ پَتہٕ تَس واپَس دی۔ لالچہِ منٛز گژھو نہٕ أسۍ یِنۍ کِہیٖنۍ تہِ نہٕ۔ چوٗنٛکہِ لٔکٕر ہارا یُس چھِ، یہِ تہِ چھِ یِہوٚے لیسن، یہِ چھِ اَتھ منٛز وَنان ایٖماندٲری تہٕ سچٲیی۔ اِنسان ییٚلہِ آسہِ سچا، اِنسان ییٚلہِ آسہِ ایٖماندار، اِنسان ییٚلہِ آسہِ، تَس چھِ پَتہٕ تیٚلہِ تَمیُک انعام میلان۔ بہٕ پَرٕ، پَتہٕ پَرو أسۍ اَمیُک معنی۔ ایک لکڑہارا تھا، ایک لکڑہارا تھا۔ دَپان اَکہِ دۄہ اوس اَکھ لٔکٕر ہارا۔ لٔکٕر ہارا معنی گوٚو اَکہِ دۄہ اوس اَکھ زِنۍ مٔزوٗر۔ وہ جنگل سے لکڑیاں کاٹ کر انہیں بیچتا تھا اور اپنا گزارا کرتا تھا۔ یہِ اوس اَنان جنگلہٕ لٔکٕر ژٔٹِتھ، زیُن ژٔٹِتھ، پَتہٕ اوس والان زِنۍ بور، ترٛاوان اوس پَتہٕ کیٛاہ؟ کٕننہٕ خٲطرٕ۔ تۄہہِ آسہِ وٕچھمُت، تُہۍ ییٚلہِ کۄپوور وَسان چھِ صُبحٲے، صُبحٲے چھِ آسان تِم زِنۍ مٔزوٗر زِنۍ بور ہٮ۪تھ نَکھَس پٮ۪ٹھ پَکناوان، ترٛاوان پَتہٕ کۄپوارِ یِمَن بیکری والٮ۪ن، کاندرٕ دُکانَن، 100، 200 ترٛاوان گِڑ، أتی چھِ تِمَن پونٛسہٕ یِوان، أتی بِچارٕ تِم پَنُن عیال پالان۔ یِتھَے پٲٹھۍ اوس یہِ تہِ لٔکٕر ہار اَکھ، یہِ اوس جنٛگل گژھان، یہِ اوس تَتہِ اَنان زیُن ژٔٹِتھ۔ کیٛاہ اوس اَنان؟ جنٛگلہٕ کیٛاہ والہِ اِنسان بیٚیہِ ژٔٹِتھ؟ زیُنُے والہِ نا؟ تَتہِ ما والہِ اِنسان کینٛہہ، یہِ ہسا یہِ ٹاٹھ واٹھ؟ تَتہِ ما والہِ اِنسان کینٛہہ بانہٕ وانہٕ؟ تَتہِ والہِ اِنسان لٔکرٕے، تَتہِ چھِ لٔکرٕے آسان، تَتہِ والہِ لٔکرٕے ژٔٹِتھ۔ چوٗنٛکہِ یہِ تہِ اوس گژھان جنٛگل زیُن اَننہٕ خٲطرٕ، اور پَتہٕ اوس یہِ زیُن اَنان، پَتہٕ اوس یِہوٚے زیُن یہِ کَران کیٛاہ کٲم اَتھ؟ یہِ اوس پَتہٕ یہِ کٕنان۔ اور کٕنِتھ اوس پَتہٕ أمِس پَنُن گُزارٕ گژھان، یعنی پَنٕنٮ۪ن شُرٮ۪ن بٲژَن پالان، تِمَن پونٛسَن اوس یہِ پَتہٕ اَنان بَتہٕ، سیُن، چاے وغیرہ، پَلو پۄشاک پَنٕنٮ۪ن بَچَن، أتی اوس أمۍ سُنٛد گُزارٕ گژھان۔ ایک دن وہ چشمے کے کنارے پر اگے ایک پیڑ سے لکڑیاں کاٹ رہا تھا۔ اَکہِ دۄہ ییٚلہِ یہِ جنٛگلَس منٛز گوٚو، جنٛگلَس منٛز اوس أکِس جایہِ اَکھ ناگ۔ کیٛاہ اوس؟ چشمے۔ چشمے یُس چھِ لفظ ییٚتنَس، چشمے معنی گوٚو ناگ۔ اَکھ ناگ اوس، اَتھ ناگَس اوس اَتھ بٔٹھِس پٮ۪ٹھ، ناگ کِس بٔٹھِس پٮ۪ٹھ اوس کھوٚتمُت اَکھ کُل اَکھ۔ کیٛاہ اوس کھوٚتمُت؟ دیودار کُل اَکھ اوس کھوٚتمُت۔ یہِ کھوٚت أتھۍ کُلِس پٮ۪ٹھ۔ یہِ کھوٚت أتھۍ کُلِس، اَتھ اوس واریاہ زیُن اوس اَتھ، یہِ کھوٚت أتھۍ کُلِس پٮ۪ٹھ زیُن والنہٕ خٲطرٕ۔ یہِ چھِ زیُن ہیٚرِ ژَٹان، لکڑیاں کاٹ رہا تھا، لکڑیاں کاٹتے کاٹتے اچانک اس کے ہاتھ سے کلہاڑی چھوٹ گئی اور چشمے میں جا گری۔ دَپان، یہِ چھِ ہیٚرِ زیُن ژَٹان، ہیٚرِ زیُن ژَٹان ژَٹان گٔے أمِس کٲم، أمِس گٔے اچانک تھپھ یَلہٕ اَتھ تَبرِ، یہِ تَبٕر گٔے أمِس اَتھ منٛز یَلہٕ اور یہِ تَبٕر پیٚیہِ کَتھ منٛز ؤسِتھ؟ یہِ تَبٕر پیٚیہِ سیوٚدُے ؤسِتھ اَتھ ناگَس منٛز گٔے یہِ۔ اَتھ ناگ اوس، ناگ یُس آسان چھُ، اَتھ منٛز کیٛاہ چھُ آسان؟ اَتھ منٛز چھُ آسان آب قُدرتی، چھُنہ آسان؟ أتھۍ آبَس منٛز گٔے، ناگَس منٛز گٔے یہِ، اَتھ ناگَس منٛز اوس آب۔ أمِس پیٚیہِ یہِ تَبٕر ؤسِتھ، یہِ گٔے أتھۍ ناگَس منٛز۔ کیٛاہ گٔے یہِ؟ ناگَس منٛز۔ لکڑہارا فوراً پیڑ سے اترا۔ یہِ ووٚتھ جلدی جلدی اَمہِ کُلہِ پٮ۪ٹھ بۄن۔ کیٛازِ ووٚتھ بۄن؟ أمِس ما چھِ وۄنۍ تَبٕر اَتہِ، ییٚمہِ سۭتۍ یہِ زیُن ژَٹہِ، تَبٕر کَتھ منٛز گٔے؟ سۄ گٔے ناگَس منٛز۔ چوٗنٛکہِ یہِ ووٚتھ جلدی جلدی بۄن، وہ بہت پریشان تھا، یہِ گوٚو واریاہ پریشان کہ پانی میں سے کلہاڑی کو کیسے نکالا جائے۔ دوٚپُن، وۄنۍ کِتھ کٔنۍ کَڑٕ بہٕ یہِ تَبٕر واپَس، تَبٕر کِتھ کٔنۍ ہٮ۪کہٕ بہٕ اَمہِ منٛز واپَس کٔڑِتھ؟ کیٛازِ ناگ ما چھِ آسان کَمٕے سۄن، سۄ چھِ آسان واریاہ سۄن۔ ناگ چھِ آسان تقریٖباً 10 فُٹ تہِ، 20 فُٹ تہِ، 30 فُٹ تہِ، یُتھ ناگ بَنٲوِتھ آسہِ۔ سۄ چھِ آسان واریاہ سۄن۔ اَتھ منٛز وَسُن ما چھُ وۄنۍ سہل؟ اگر اَتھ منٛز اِنسان وَسہِ، اَتہِ کیٛاہ گژھِ؟ اَتہِ پھَٹہِ اِنسان۔ یا تہِ چھِ گۄڈٕنٮ۪تھ ناگ کَرُن خۄشِک، اَمہِ منٛز چھِ یہِ آب کَڑُن نٮ۪بَر، اَدٕ ہیٚکہِ یہِ تَبَر کٔڑِتھ۔ اگر یہِ آب کَڑِ نٮ۪بَر کِہیٖنۍ، وَسہِ یِتھَے پٲٹھۍ ناگَس منٛز، أمِس گژھِ کٲم، یہِ پھَٹہِ اَتھ آبَس منٛز۔ پھَٹہِ نا قُدرٔتی؟ ییٚلہِ یہِ آبَس منٛز وَسہِ تَبَر کھالنہٕ خٲطرٕ، آب گژھِ أمِس کَلہٕ پیٚٹھۍ، أمِس گژھِ اَتہِ دَم اور أمِس یہِ چیٚیہِ آب، یہِ مَرِ اَمہِ آبہٕ سۭتۍ۔ یہِ گوٚو پریشان، وۄنۍ کِتھ کٔنۍ کَڑٕ بہٕ یہِ تَبَر واپَس؟ چشمے کا پانی بہت گہرا تھا، کیٛازِ آب اوس اَتھ زیادٕ، اور کلہاڑی ڈھونڈنا کوئی آسان کام نہ تھا۔ ییٖتِس آبَس منٛز تَبَر ژھانٛڈٕنۍ ما چھِ سہل کَتھا؟ پریشانی کے عالم میں لکڑہارا ادھر ادھر دیکھنے لگا۔ دَپان، وۄنۍ ییٚلہِ یہِ واریاہ پریشان گوٚو، یہِ چھُ دِوان ہُپٲرۍ تہِ نظر، دٔچھُن تہِ نظر، کھووُر تہِ نظر، کانٛہہ اِنسان ما آسہِ، بہٕ کَرٕ ہا کٲنٛسہِ آلو، مےٚ دِ ییٚمہِ منٛز یہِ تَبَر کھٲلِتھ، کینٛژھا مدد کَر تہٕ۔ یہِ چھُ ہُپٲرۍ دٔچھُن تہِ وٕچھان، کھووُر تہِ وٕچھان، کانٛہہ اِنسان ما آسہِ یُس مےٚ مدد کَرنہِ یی۔ شاید کوئی اس کی مدد کو آئے، یعنی کانٛہہ اِنسان ما آسہِ یَپٲرۍ کِنۍ، بہٕ کَرٕ تَس آلو، سُہ کَرِ ییٚتہِ مےٚ مدد یہِ تَبَر کَڑنہٕ منٛز۔ دور دور تک اسے کوئی دکھائی نہ دیا۔ یہِ چھُ واریاہَس کالَس دِژٕم نظرا، وۄنۍ چھُ وٕچھان دٔچھِنۍ تہِ کھووُر تہِ، کانٛہہ اِنسان ما یی بوزنہٕ، مگر أمِس آو نہٕ اَتہِ بوزنہٕ کُنہِ کانٛہہ۔ کیٛازِ اَپٲرۍ کِنۍ کُس آسہِ ہے؟ جنٛگلَس منٛز ما آسہِ ہے کانٛہہ؟ یِمو اوس بازر، بازر کِنۍ چھِ آسان دُنیا پَکان، یِمو اوس سڑک، سڑکہِ پٮ۪ٹھ چھِ آسان دُنیا پَکان۔ جنٛگلَس منٛز چھِ آسان کانٛہہ اِنسانٕے۔ آسان چھِ اِنسان واریاہ جنٛگل، مگر تِم آسان ؤتھۍ مٕتۍ زوٗنہِ ہَس واپَس۔ وۄنۍ چھُ یہِ کُنُے زوٚنُے بِچور ہیٚرِ کَنہِ۔ اَتہِ چھَنہٕ اَپٲرۍ کِنۍ کٕہٕنۍ اَتٮ۪ن۔ اپنے آپ کو بے بس پا کر وہ رو پڑا۔ ییٚلہِ أمۍ وٕچھ کٕہٕنۍ اَتھٮ۪ن یَپٲرۍ کِنٮ۪تھ، یہِ لوٚگ برٛسنہِ۔ کیٛاہ لوٚگ یہِ؟ برٛسنہِ۔ کیٛازِ لوٚگ برٛسنہِ؟ أمِس اوس بِچٲرِس یِہوٚے سہارا، اَمی تَبرِ سۭتۍ اوس یہِ زیُن کَڑان، پَتہٕ اوس یِہوٚے زیُن نِوان بازر کٕنان اوس، پَتہٕ اوس پَنٕنٮ۪ن بَچَن پالان۔ وۄنۍ ییٚلہِ أمِس تَبرِ روٗد، یہِ کَمہِ سۭتۍ کَڑِ وۄنۍ زیُن؟ یہِ ما ہیٚکہِ وۄنۍ زیُن ویُن ژٔٹِتھ کینٛہہ؟ یہِ لوٚگ بِچور وۄنۍ برٛسنہِ، یہِ گوٚو پریشان۔ اور چلاتے ہوئے کہنے لگا۔ اور لوٚگ یہِ کیٛاہ؟ وَدان وَدان لوٚگ یہِ وَننہِ۔ کیٛاہ ووٚنُن؟ ارے کوئی ہے جو میری مدد کو آئے؟ ہے یارا، کُنہِ کانٛہہ ما چھُ، مےٚ ییٖتو مدد کرنہِ ییٚتنَس۔ ہو یارو، ہو دوستو، ہے کُنہِ کانٛہہ ما چھُ، مےٚ ییٖتو ییٚتنَس، مےٚ کٔرتو مدد۔ اور میری کلہاڑی چشمے میں سے نکال کر مجھے دے دو۔ ہو یارا، کانٛہہ ما چھُ یَپٲرۍ کِنۍ دٔچھِنۍ کھووُر ما چھُ کُنہِ اَندٕ کانٛہہ بوزان، یہِ چھِ کرٛٮ۪کھ کرٛٮ۪کھ کران۔ ہو یارا، کُنہِ ما چھُ کانٛہہ یَپٲرۍ کِنۍ، ییٖتو مہربٲنی کٔرِتھ، مےٚ کٔرتو کٲم، میٛٲنۍ یہِ تَبَر دیٖتو ییٚمہِ ناگہٕ منٛز ہیوٚر کھٲلِتھ، مےٚ دیٖتو تَبَر یہِ ناگہٕ منٛز ہیوٚر کھٲلِتھ۔ مےٚ گٔے تَبَر یَتھ ناگَس منٛز۔ ہو کانٛہہ ما چھُ، ہو کُنہِ کانٛہہ ما چھُ، یارا دوستا، کُنہِ ما چھُ کانٛہہ، یَتھ ییٖتو مےٚ کٔرتو مدد، مےٚ دیٖتو یہِ تَبَر ییٚمہِ منٛز کھٲلِتھ۔ اچانک چشمے میں سے ایک لمبا قد کا خوش شکل آدمی نمودار ہوا۔ اچانک گوٚو اَمی ناگہٕ منٛز اَکھ زیوٗٹھ اِنسان اَکھ پٲدٕ، یعنی زیوٗٹھ اِنسان اَکھ گوٚو اَمہِ ناگہٕ منٛز اَتہِ ظٲہِر۔ زیوٗٹھ، ہاں، واریاہ زیوٗٹھ اِنسان اَکھ، خۄش شکیٖل اِنسان اَکھ گوٚو اَتہِ اَمہِ ناگہٕ منٛز کھڑا ؤتھِتھ۔ یعنی سُہ آسہِ کیٛاہ، اَمہِ ناگُک کانٛہہ جِن وِن، ہاں، تصرُف دار وصرُف دار چھِنہٕ آسان، ناگَن چھِنہٕ آسان تصرُف، ناگَن چھِ آسان جِن پٔری چھِ آسان ناگَن۔ یِتھَے پٲٹھۍ کھوٚت اَمہِ ناگہٕ منٛز اَمیُک موکل آسہِ، یِہوٚے کھوٚت اَمہِ منٛز یہِ اَکھ اِنسان اَکھ، زیوٗٹھ اِنسان اَکھ، خۄشوُن اِنسان اَکھ۔ اس کا چہرہ نمودار معنی کیٛاہ گوٚو؟ نمودار ووٚن وۄنۍ تۄہہِ مےٚ ظٲہِر گژھُن۔ یعنی اَتہِ گوٚو اَکھ نفر اَکھ ظٲہِر، اَمہِ ناگہٕ منٛز گوٚو اچانک اَکھ نفر اَکھ ظٲہِر، یُس زیوٗٹھ اِنسان اَکھ اوس، خۄش شکیٖل۔ اس کا چہرہ نورانی تھا۔ أمۍ سُنٛد یہِ بُتھ یُس اوس، اَمہِ پٮ۪ٹھ اوس نوٗر پٮ۪شوان۔ یعنی أمِس اوس نوٗرٲنی چہرٕ، أمِس اوس روشن چہرٕ اوس أمِس، ہاں، سفید چِٹھِ ہیوٗ بُتھ اوس أمِس۔ لکڑہارا اسے دیکھ کر حیران ہوا اور پیچھے ہٹنے لگا۔ ییٚلہِ لکڑہار یُس یہِ زِنہِ موٚزوٗر اوس، یُتھُے أمِس اِنسانَس پٮ۪ٹھ پیٚیہِ نظر، اَمہِ ناگہٕ منٛز کھسان یہِ زیوٗٹھ قداوار اِنسان اَکھ، أمِس پیٚیہِ أمِس پٮ۪ٹھ نظر، یہِ لوٚگ کھوژنہِ۔ قۄدرٔتی کَتھ چھِ، یہِ کھوژِ نا، اگر زَن اَسہِ تہِ پیٚیہِ بٕتھِ، أسۍ تہِ کھوژو۔ یہِ لوٚگ کھوژنہِ اور ییٚلہِ یہِ کھوژنہِ لوٚگ، یہِ لوٚگ پَتھ کُن، پَتھ کُن ژَلنہِ، یہِ لوٚگ پوٚت کھُری ژَلنہِ۔ کیٛاہ لوٚگ یہِ؟ پوٚت کھُری ژَلنہِ۔ یعنی أمِس اِنسانَس کُن وٕچھِتھ ژوٚل یہِ پوٚت کھُری، پوٚت کھُری۔ پَتہٕ کیٛاہ گوٚو، سُہ وٕچھو أسۍ اِنشاءاللہ صُبحَس۔ اَمہِ مٔزیٖد پَرو أسۍ صُبحَس اِنشاءاللہ۔ أسۍ نِمو وٕنکیٚنَس اِجازت۔ خدا حافظ۔ السلام علیکم۔